مامہٕ کوٚر نِکاح۔ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام آے دُنیاہَس پٮ۪ٹھ، تِمَن ٲسۍ اولاد زٮ۪وان۔ تَمہِ ساتہٕ ٲسۍ زٮ۪وان اولاد، دُتہِ ٲسۍ زٮ۪وان، اَکھ ٲس زٮ۪وان کوٗر، اَکھ لٔڑکہٕ اَکھ۔ پَتہٕ ییٚلہِ بیٛاکھ دُتہِ زیٚیہِ، کوٗر اَکھ لٔڑکہٕ اَکھ۔ مسلہٕ یہِ تھٲیِو یاد، یُس گۄڈٕنیُک لٔڑکہٕ اوس، تٔمِس اوس پٮ۪وان دوٚیمہِ بیٚنہِ سۭتۍ کَرُن۔ یُس گۄڈٕنیُک نیٚچوٗ اوس، أمِس بیٚنہِ ٲس زٮ۪وان، أمِس اوس پٮ۪وان دوٚیمِس بٲیِس سۭتۍ کَرُن۔ سُہ اوس اَکھ شریعت۔ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم سون یہِ شریعت آو، یَتھ منٛز چھُنہٕ یہِ کَرُن کِہیٖنۍ، یَتھ منٛز چھُنہٕ یہِ کَرُن کِہیٖنۍ۔ البتہ گوٚو اَمیُک مطلب، ییٚمہِ ساتہٕ نہٕ آدم علیٰ نبینا علیہ الصلوۃ والسلام دُنیاہَس پٮ۪ٹھ آے، نِکاحُک سلسلہٕ چھُ تَمہِ وقتہٕ جٲری گوٚمُت۔ بیٚیہِ چھُ یہِ نِکاح، یَتھ منٛز چھِ کینٛہہ آیٹم، کینٛہہ چیٖز، یِم نبیَن ہٕنٛدۍ سُنت چھِ، تِمَن منٛز چھُ ساروی سرفہرست یہِ نِکاح۔ یُس نِکاح چھُ، یہِ چھُ سرفہرست۔ بیٚیہِ ہسا چھُ بیٛاکھ چیٖز، بیٛاکھ گوٚو عطر لگاوُن۔ اَکھ مُسلمان ہیٚکہِ عطر لگٲوِتھ۔ بیٚیہِ ہسا چھُ بیٛاکھ چیٖز، گوٚو مسواک۔ یُس مسواک أسۍ پانٛژَن ٹایمَن کران نٮ۪ماز، سُہ تہِ چھُ نبیَن ہُنٛد سُنت۔ بیٚیہِ چھُ حیا۔ أکِس مُسلمان اگر حیا آسہِ کینٛہہ، سُہ چھُ گژھان تیٚلہِ جانوَرَن کھۄتہٕ تہِ بدتر۔ بہرحال، یہِ سُہ مَچہِ زیادٕ ٹایم تہِ کھٮ۪مو نہٕ کِہیٖنۍ۔ یُس نِکاح چھُ، یہِ چھُ نِکاح نبی اکرم صلی اللہ علیہ وسلم ہُنٛد سُنت۔ اَکہِ دۄہ آیہِ نبی اکرم صلی اللہ علیہ وسلم خدمت منٛز کینٛہہ صحابہٕ صٲب، تِمو کوٚر عرض۔ پننہِ جایہِ اوس تِمو صحابہٕ صٲبو مشورٕ کوٚرمُت کہِ اَکہِ دۄہ بہٕ کرٕ نہٕ نِکاح کِہیٖنۍ۔ اِنکار اوس کوٚرمُت، بہٕ ہسا کرٕ نہٕ نِکاح کِہیٖنۍ۔ بیٚکۍ ووٚن، بہٕ ہسا تھاوٕ روزٕ۔ بہٕ تھاوٕ روزٕ، زندگی بھر تھاوٕ روزٕ، نِکاح کرٕ نہٕ بہٕ کِہیٖنۍ۔ بیٚیہِ دوٚپ، بہٕ بیٚہمہٕ مسجد منٛزٕے۔ بیٚکۍ دوٚپ، بہٕ کرٕ رہبانی اختیار۔ رہبانی مطلب، بہٕ ہسا گژھٕ کُنہِ جنگلس منٛز، کُنہِ غارا رٹہٕ بہٕ تُکنُے۔ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم، أمِس ہسا چھِنہٕ حٲضِر کِہیٖنۍ۔ نبی اکرم صلی اللہ علیہ وسلم آسان نٮ۪بر کُنہِ جایہِ۔ اَتہِ گٔژھ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ یِم صحابہٕ صٲب ترٛےٚ گٔے یِمَن نِش، دوٚپہَس، یِم صحابہٕ صٲب چھِ وَنان یِتھ پٲٹھۍ کہِ نبی اکرم صلی اللہ علیہ وسلم چھِ معصوم، تِمَن چھُنہٕ گُناہ تہِ گژھان، بیٚیہِ چھِ آسان راتَس عبادت کران، بیٚیہِ چھِ تِم روزٕ تہِ تھاوان، آز کھیوٚکھ سحر، دۄیہِ دۄہہِ، ترٛیٚیہِ دۄہہِ کَرَن افطار، پَتہٕ کَرَن ترٛیٚیہِ دۄہہِ بیٚیہِ سُہ کھٮ۪ن سحر، تھاوَن بیٚیہِ۔ گوٚو نبی اکرم صلی اللہ علیہ وسلم۔